شکر ذات پاکس کن یمس نام حضرت اللہ جل شانہ ہون کھوتمت اٹس بوران چھے اشکن کانگر کھل ہے یہ چھول گئی یار ہون ہون اد کیا یار ہے لجا دون پخر پوری پہ ٹھاول نقد کیا بنا پنی تماج بات ہے تو کت گھن نہ
مگر شوتا خۄدا سُنٛد نہ واقعی ژاوان یہِ سُنوا تۄہہِ مےٚ أچھَن کھچ نہ وَلہ چھِ بُتھ ہے تُہۍ آے ووٚنوٕ یہِ چھُ ہوٗن ہے تۄہہِ دَپان ہوٗن شکٕل سٔدِس سالَس اِنسانَس چھِ دِوان دۄکھٕ یہِ چھُنہٕ سونٛچان ہے مےٚ کَرِ کَڑِ مۄکھتہٕ مال بہٕ کیٛاہ وَنہٕ مۄکھتَس ہے یارٕ ژےٚ کیٛاہ وَنہٕ فَم کھوٚتمُت فَم اوسُم کھوٚتمُت دوٚپُن کَتٮ۪ن تھاوُم بہٕ کُس تاوَن چھُ مےٚ تَتہِ پانَس ہُچھ خۄدا تعالیٰ کٔرِنۍ تٔمِس بُزرگَس تِمن أمۍ چھِ تھگ وۄنۍ سُہ دَپان اگرے تار نِیا پاک پروردِگارَس تُلہما ہتا روشے روشے بولو میٛانہِ